عید الاضحی یِن برونٛہٕے پیٚو اسہِ زِمنن یہِ خیال کہِ یتھ منٛز چھِ واریاہ تِم یِم بیوا چھِ، واریاہ چھِ تِم یِم عید کران عیٖز ہٕنٛدِس موقعس پٮ۪ٹھ خوشی، خوشی ہٕنٛدِس موقعس پٮ۪ٹھ کیاہ ہیٚکہن تِم اِظہار کٔرِتھ ییٚتٮ۪ن تِہنٛدٮ۪ن گرن منٛز کالچس تیٖل تراوُن سُمتھ تہِ اوس نہٕ چھتگیٖرس، تِم زارِہن چھتگیٖر تیٖل اوس نہٕ تِہنٛدٮ۪ن گرن منٛز موجوٗد کینٛہہ. أتھۍ انسانیت کِس چارس منٛز یُس اسہِ فکرِ انسانیت ٹرسٹ مٹن چوک قٲیم دایم چھُ کوٚرمُت، اتھ منٛز کٔر اسہِ آز تمام عید الاضحی کِس اتھ مبارک دُہ کِس یِنہٕ کِس سلسلس منٛز بُلاے اسہِ یتھ منٛز وٕنکیٚس دُسَتتھ بیوا یِم مۄنڈٕ تہِ آسہٕ، دُسَتتھ مۄنڈٕ چھِ بیٚیہِ سۭتۍ ٲسۍ یِم یتیٖم بچن ہٕنٛز ماجہِ، اور تِمن سۭتۍ سۭتۍ ٲسۍ یتیٖم بچہِ تہِ ییٚتہِ شاملہِ حال. یہِ تۄہہِ وٕچھوٕ صُبحو پٮ۪ٹھ نٮ۪مازِ ظہرٕ پٮ۪ٹھ یۄس یہِ مجلِس ییٚتٮ۪ن گٔے یِہٕنٛز، یِمن کٔر اسہِ چک تہِ پیش تاکہِ یِم کرن خۄشحٲلی سان عیٖز ہُنٛد دۄہ، عیٖد مناوَن یِم خۄشحٲلی سان.